بسم اللہ الرحمن الرحیم۔ بچو، آز پرو أسۍ ژوٗرِم پارٹ دوستی ہُنٛد۔ وہ کپڑے جھاڑتے ہوئے اٹھ کھڑا ہوا اور احمد کی طرف دیکھنے لگا۔ احمد کی بے وفائی سے اسے بہت دکھ ہوا۔ اسے یہ توقع نہیں تھی کہ احمد مصیبت کی گھڑی میں اسے اکیلا چھوڑ دے گا۔ احمد نے جب دیکھا کہ ریچھ جا چکا ہے تو وہ پیڑ سے نیچے اتر آیا اور ندیم سے کہنے لگا، شکر ہے کہ بچ گئے، لیکن یہ تو بتاؤ کہ ریچھ تمہارے کان میں کیا کہہ رہا تھا؟ ندیم مسکرا کر بولا، ریچھ مجھ سے کہہ رہا تھا کہ دوست وہی ہے جو مصیبت میں کام آئے۔ بچو، أسۍ ٲسۍ پران یہِ، چھِ پران أسۍ یہِ دوستی، دۄن دوستن ہٕنٛز یہِ ایٚکسکرشن گٔے۔ یہِ لیسنس چھُ ناو یہِ، یِم زٕ بچہِ ایٚکسکرشن گٔے، أسۍ چھِ یِہُنٛدُے، أسۍ چھِ گوٚبرو یِمنٕے مُتعلِق پران۔ یہِ چھِ أسۍ پران یِمن ہُنٛد پوٗنٛژِم پارٹ۔ ییٚلہِ یِم گۄڈٕنٮ۪تھ ٲسۍ، ییٚلہِ یِم ایٚکسکرشن گٔے، وۄنۍ ییٚلہِ یِمن یہِ ہاپُت پیوٚو، وٕچھو أسۍ یہِ برٛونٛہہ کُن یَتھ پارٹس منٛز یہِ پرنو اَسہِ، یَتھ منٛز دَپان، وہ کپڑے جھاڑتے ہوئے اٹھ کھڑا ہوا۔ دَپان سُہ ووٚتھ تھوٚد، کیٛاہ کوٚرُن کٲم؟ سُہ ووٚتھ تھوٚد تہٕ دٕنِن پنٕنۍ پَلو۔ کُس؟ ندیٖم، یُس کُلِس تَل پان اوس دیُتمُت دٔرِتھ۔ دَپان أمۍ، یہِ ووٚتھ تھوٚد تہٕ دٕنِن پنٕنۍ پَلو تہٕ وٕچھان کیٛاہ دُکھ کَمیُک گوٚوُس؟ أمِس پنٛنِس دوستہٕ سُنٛد، کوٗتاہ بے وفا درٛاو مےٚ، اوس نہٕ، دَپان أمِس، دَپان چھِ مےٚ اوس نہٕ أمِس پٮ۪ٹھ یہِ توقع کینٛہہ کہِ میون دوست، یُس مےٚ بچپنُک دوست اوس، أسۍ اِکٹھے کھٮ۪وان چٮ۪وان تہِ، وۄتھان بیٚہوان، سکوٗل تہِ اِکٹھے گژھان، ہر کانٛہہ کٲم کران کٹھے ٲسۍ، مگر وٕنکیٚنَس یَتھ مُصیٖبت کِس وقتَس منٛز ترٛوونَس بہٕ أمۍ اکیلا پانہٕ، پَنُن پان بچووُن۔ یہِ اوس کُلِس ہٮ۪کان کھٔسِتھ، بہٕ اوسُس نہٕ ہٮ۪کان کُلِس کھٔسِتھ کینٛہہ۔ تہٕ احمدن ییٚلہِ وُچھ کہِ یہِ ہسا، یہِ ووٚتھ ندیٖم تھوٚد، ریٖچھ درٛاو اَتہِ، ہاپُت درٛاو۔ تہٕ أمۍ کیٛاہ کوٚر کٲم؟ یہِ ووٚتھ اَمہِ کُلہِ پٮ۪ٹھ بۄن تہٕ وَنان چھِ، دَپان، خۄدایَس کُن شُکُر، أسۍ بچاے۔ کَس چھِ وَنان؟ یہِ چھِ وَنان ندیٖمَس۔ تہٕ دَپان چھِس، مگر ژٕ وَن مےٚ، یہِ کیٛاہ اوسُے ژےٚ کَنَس تَل وَنان؟ ہاپُت کیٛاہ اوسُے ژےٚ کَنَس تَل وَنان؟ ندیٖمَن ترٛوونَس اَسُن یورٕ، أمۍ ترٛوونَس اَسُن، دوٚپنَس، یہِ اوس مےٚ وَنان، دَپان اوس، یُس بے وفا آسہِ، تَس سۭتۍ گژھِ نہٕ دوستی کَرٕنۍ کینٛہہ، یُس نہٕ مُصیٖبتَس منٛز بکار یی کینٛہہ، سُہ گوٚو نہٕ اَصٕل دوست کینٛہہ۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔